دوستو موسمس مز کہیں تبدیلی اگر ہز کت کرو ونکین پریزنٹس مز تاپ مگر صبح شام تر آسان تو رود تہ راتس آسان کم زیادہ پیوان تو اگر جمچ کت کرو جمس مز ونکین بیت سہلابک صورت حال 3 دہ برو یا 4 دہ برو آو سہ سہلاب تت وڑے تمام یس تہ بستی تویس اند پت تو سہ وڑے سالم تو ونکین تت بی آمت ریڈ الرٹ دن کہ لکن ون تھی نیرو سا یم تہ نزدیک دریاوس نزدیک تھی نیرو پنن گرن مز اناؤنس تک کرنے پن گرن من نیرو تھی نبر محفوظ جائن پہ واتو تھی یہ دیو تھی ات ویڈیو کلپ کو نظر یہ گو جمچ ونکین صورت حال ات کزا تباہی گمت کرپیا کر کے اپنے بچوں کو سیف زون میں رکھیے کووڈ سے دور رہیے ونکین ہندوستان کن مختلف حصن مز سہلابک صورت حال پٹھان کوٹ پنجاب ہماچل جوم اس یہ سالم ہندوستان آب یہ سیودے ڈائریکٹ پاکستان گژھان پاکستان اگر اس کت کرو تھی دیو ات ویڈیو کلپ من نظر پاکستانس مز ونکین واریاہ نقصان گومت ات واریاہ موت تہ آئی ڈیمیج تہ گو واریاہ نقصان گو واریاہ ات یہ دیو تھی ات ویڈیو کلپ من نظر تھی دیو صورت حال نظر اتک لوگ کیا ونان تھی بوزو ام سن یا پاک پروردگار ہے یا اللہ امید زِ تۄہہِ آسیو میون ویڈیو پسند آمت تو فالو کرجو میون پیج مے کرجو سپورٹ اگر یوٹیوبس پہ وچان یوٹیوب چینل کرجو سبسکرائب بیٚیہِ کرجو لازمی یہ ویڈیو شیئر تاکہ باقین لُکن تام تہِ واتہِ یہِ ویڈیو میون شکریہ